ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو وارٕ کارٕ۔ اللہ تعالیٰ تھٲوِنو سلامت۔ شیٚمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق، اَپزَن ہُنٛد مُقابلہٕ، اَمیُک بیٛاکھ حصہٕ کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ پیش۔ بہٕ پرٕ سبق، تُہۍ تھٲیِو دھیان۔ آفت یِنہٕ سۭتۍ پٲدٕ سپدن والٮ۪ن حالاتن ہُنٛد مُقابلہٕ کرنٕچ عمل چھےٚ گاٹہٕ جار، ہمدردی، بوز شوز تہٕ رٕژ تربیت منٛگان۔ امہِ عملہِ ہُنٛد ضٲبطہٕ بنٛد انتظام کرنس چھِ ڈیزاسٹر منیجمنٹ ونان۔ یہِ چھُ اکھ نوٚو مضموٗن، سبجیکٹ، سکوٗلن تہٕ کالجن منٛز۔ یہِ مضموٗن پرناونُک چھُ سنٛز سپدان۔ واریاہو حکوٗمژو چھُ ڈیزاسٹر منیجمنٹ محکمہٕ تہِ قٲیِم کٔرمٕتۍ۔ یعنی آفت یِم چھےٚ، آفت رُکاونہٕ باپتھ، آفتن ہٕنٛدۍ شُکار گژھنہٕ باپتھ چھُ اِنسانس پانہٕ انتظام کرُن۔ أمِس چھُ پنُن پان بدلاوُن، أمِس چھِ پنٕنۍ عمل بدلاوٕنۍ، أمِس چھِ اللہ تعالیٰ سٕنٛدۍ تِم اصوٗل پانناوٕنۍ، یِمن اصوٗلن پٮ۪ٹھ اللہ تعالیٰ ہن یہِ دُنیاہُک نظام بنوومُت چھُ۔ ٹاٹھیو بچو، یعنی گۄڈٕنیتھٕے چھُ گاٹہٕ جار، یعنی ییٚلہِ اِنسان، اللہ تعالیٰ بچٲیِن، کُنہِ جایہِ کانٛہہ آفت یِیہِ، اَتھ منٛز چھُ بَڑٕ چالٲکی سان عقلہِ کٲم ہیٚنۍ، عقلہِ سلیٖم استعمال کرٕنۍ، ہمدردی گژھِ اَتھ منٛز آسٕنۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، تہٕ بوز شوز سان، یعنی اکھ أکِس مشورٕ سان، یہِ چھُ تربیت منٛگان، یعنی تِم چیٖز یِم اَسہِ اَتھ منٛز کٲم کرن وٲلۍ آسن، تِمن چھِ یہِ تربیت اَسہِ کرٕنۍ۔ اَمہِ خٲطرٕ چھُ اکھ ڈپارٹمنٹ تہِ وۄنۍ آمُت بناونہٕ، یَتھ ڈیزاسٹر منیجمنٹ وَنان چھِ۔ تہٕ اَمہِ خٲطرٕ چھُ اکھ سبجیکٹ، اکھ کِتاب تہِ، اکھ مضموٗن تہِ، یعنی یَتھ منٛز یہِ سورُے وٮ۪ژھنَے آسہِ کٔرِتھ کہِ أسۍ کِتھ پٲٹھۍ بچو آفژو نِش، آفت اللہ تعالیٰ بچٲیِن ییٚلہِ یِن، تِمن منٛز کِتھ پٲٹھۍ کرو پتہٕ أسۍ تِمن آفتن ہُنٛد سامنہٕ، یِم تَتھ منٛز مُتٲثر گٔمٕتۍ آسن، تِمن کِتھ پٲٹھۍ کرو مدد۔ تہٕ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ تُہۍ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔